سون نوجوان کُنہِ ساتہٕ گژھان ییٚلہِ تٔمِس دوٚپُن ہے تُہُنٛد نبی کٔرِنۍ سُہ آسہٕ خانٛدارنہِ واریاہ اَہن سَمجھ کیٛاہ چھِ آسان یہِ گوٚو حضرت رسول اکرم صلی اللہ علیہ وسلم ییٚمِس چھُ حسیٖن جمیٖل نہ اوس کانٛہہ نہ چھُ کانٛہہ تہٕ نہ حضرت زیادٕ چھُ پٔتۍ کِنۍ اِمام چھُ پَران اللہ اکبر کیٛاہ چھُ سُہ پوٚر فلما قزا زید المنا وطرا حضرت زیادٕ چھُ پٔتۍ کِنۍ کیٛاہ چھُ سبحان اللہ بسم اللہ الرحمن الرحیم گرِ ٲس اَکٕے زوجہ محترمہ حضرت خدیجہ کبرٰی رضی اللہ تعالیٰ عنہ تِکیٛازِ تُرٛوَنٛزاہَن ؤرِیَن تانۍ چھُنہٕ دوٚیِم نِکاح کوٚرمُت رسول پاک صلی اللہ علیہ وسلم یہِ چھُ زیوٗٹھ موضوٗع الگ ٲخرَس پٮ۪ٹھ کٔرِکھ نِکاح کیٛاہ تَتھ تہِ آسہٕ مصلحت کیٛاہ آسہٕ چھُنہ سون نوجوان کُنہِ ساتہٕ گژھان ییٚلہِ تٔمِس دوٚپُن ہے تُہٕنٛدۍ نبی کٔرِو سُہ آسہٕ خانٛدارنہِ واریاہ اہن سَن کیٛاہ چھِ آسان ہے دوٚپُن وۄنۍ کیٛاہ جواب دیُن کیٛاہ وۄنۍ کیٛاہ تَتھ چھِ جوابٕے جواب کیٛاہ چھُس چھُس نہ بہٕ تہِ چھُس کُنہِ جایہِ مِشکان سوال کَران بہٕ چھُس وَنان سوال گوٚبُر بِہِتھ بہٕ دِمہٕ چٲنِس سوالَس جواب اہن حظ آ مےٚ دوٚپُس ژٕ کٔژ وُہُر چھُکھ وُہ پٕنٛژٕ حظ آسہٕ مےٚ دوٚپُس اگر ژےٚ نِکاح کَروے سُہ آسہِ مۄنٛڈ سُہ آسہِ کَرِکھا بیٚیہِ آسہِ ژےٚ زِٹھ پنٛدہَن ؤرۍ یَن دوٚپُن نہ حظ بہٕ کَرٕ نہٕ تٔمِس سۭتۍ دَچھا اگر تِژھ خاتوٗن آسہِ تٔمِس آسن زٕ خانٛدار گُزرٲمٕتۍ کٔژ بیٚیہِ آسنَس بَچہِ زٕ ژور تہِ زامٕتۍ ژٕ کَرِکھا دَپہِ نہ اگر گَرِکۍ دٔپِتھ تیٚلہِ ژےٚ کوٚرُے سُہ دَپہِ ہے بہٕ کیٛاہ اوٚن کون چھُسا وَنہِ نہ مےٚ بَنہِ نہ کُنے یِم دَپَن ژےٚ کوٚرُے ہُمِس سۭتۍ أمِس گوٚو کانٛہہ پٕنٛژٕ وُہُر لٔڑکہٕ گژھِ نہٕ تَیار ژَتجی ؤرِش خاتوٗن سۭتۍ نِکاح کَرنہٕ خٲطرٕ کِہیٖنۍ بیٚیہِ یُس لٔڑکہٕ حسیٖن جمیٖل تہِ آسہِ مطلب ہر اعتبار مےٚ دوٚپُس ژےٚ چھےٚ پَتہ یُس گۄڈنیُک نِکاح کوٚر رسول پاک صلی اللہ علیہ وسلم تِم ٲسۍ پٕنٛژٕ وُہِرۍ کٔژ اَکہِ رٮ۪وایتہِ اعتبار اَکوُہ وُہِرۍ کٔژ چلو اَکوُہ پٕنٛژٕ ییٚمِس سۭتۍ نِکاح کوٚرُکھ کیٛاہ تِمَن اوس عُمرِ مُبارک 40 ؤری یا 45 یا دۄشوَے رٮ۪وایتہِ چھِ وۄنۍ بَنہِ ہَسا چھُ فرق ژےٚ چھا پَتہ آز کیٛاہ حالات چھِ دوٚپُن کیٛاہ یُس آز ییٚلہِ نِکاح کَران کُنہِ جایہِ ڈیٹ آف بٔرٕتھ چھِ وٕچھان کیٛاہ اگر باسے کوٗر چھِ لٔڑکَس 2 ؤری زیٹھ کیٛاہ آز چھُس بہٕ گواہ پانَے خۄداے سٕنٛدِس گَرَس منٛز کیٛاہ کَرِ نِکاح فرق کٔژ ؤری چھِ سۄ تہِ چھِ اَنہٲرِش کیٛاہ چھِ تٔمِس چھُنہٕ کیٚنٛہہ طلاق وَلاق گوٚمُت یا کیٚنٛہہ سۄ چھَنہٕ بیوا أمِس گژھِ ہا کانٛہہ نوجوان دوٚپُن نہ تقریٖباً گژھِ نہٕ کانٛہہ تقریٖباً کیٛاہ مےٚ دوٚپ ژٕے گژھِ نہٕ گۄڈٕ تَیار دوٚپُن نہ بہٕ گژھٕ نہٕ اَمہِ خٲطرٕ تَیار أمِس کَر غور یہِ گوٚو حضرت رسول اکرم صلی اللہ علیہ وسلم ییٚمِس چھُ حسیٖن جمیٖل نہ اوس کانٛہہ نہ چھُ کانٛہہ تہٕ نَیی کایناتَس پٮ۪ٹھ تَمام خوٗبی سُبحان اللہ سُبحان اللہ یُس أمِس کوٚرُکھ نِکاح تٔمِس خاتوٗنہِ سۭتۍ یۄس تٔمِس زِٹھ ٲس کیٛاہ ٲس زٕ خانٛدار ٲسٕس گُزریمٕتۍ کینٛژَن بَچَن ہٕنٛز موج ٲس کینٛژَن بَچَن ہٕنٛز أمۍ سۭتۍ گوٚو أمِس نِکاح کیٛاہ گوٚژھ اَسہِ چھا پَتہ پَتہٕ دوٚیِم نِکاح کَر کوٚرُکھ دوٚپُن نہ مےٚ دوٚپُس اَمہِ پَتہٕ گُزٲرۍ تقریٖباً 50 ؤری کٔژ أمۍسٕے أکِس خاتوٗنہِ سۭتۍ رسول پاکَس منٛز بٔلکہِ 70 ؤری کٔژ 70 ؤری پَتہٕ ییٚلہِ أمِس خاتوٗنہِ اِنتِقال سَپدیو وۄنۍ چھِ گَرَس منٛز بٔچی کیٛاہ چھِ لٔڑکی آسہٕ نا حضرتِ زینب چھِ رضی اللہ عنہا حضرتِ رُقیہ چھِ حضرتِ اُمہِ کُلثوٗم چھِ حضرت فاطمہ تہٕ زہرا رضی اللہ عنہا وۄنۍ ما چھِ یِمَن موج کِہیٖنۍ چھا کِنہٕ نہٕ مےٚ ؤنۍ تو اگر کانٛہہ شخص آسہِ تٔمِس آسن گَرِ لٔڑکی یوت کیٛاہ چھِنہٕ پانہٕ چھُ کُنُے کیٛاہ چھُ چھا کِنہٕ یِم لٔڑکی چھِ مطلب وٕنہِ کَم عُمرٕے لۄکچہِ اَجہِ بِلکُلٕے سُہ کَریٛا دوٚیِم نِکاح کِنہٕ نہٕ کیٛاہ خیال چھُ مےٚ دوٚپُس وۄنۍ کٔرۍ لُکو مجبوٗر رسول پاک سُنٛد تُہۍ کٔرِو دوٚیِم نِکاح کیٛاہ دوٚیِم نِکاح کوٚر حضرت سودا سۭتۍ کٔمِس حضرت سودا کیٛاہ ٲس سۄ تہِ ٲس تقریٖباً زِٹھ آسہِ ہا یا رسول یا تِہِنٛدِ تِمَن برابر برابر ٲس کیٛاہ ٲس گوٚو اَنٮ۪رجی سۭتۍ کوٚرُکھ نہٕ کینٛہہ تہِ أتھۍ سۭتۍ گوٚو 51 ؤری گُزرے کٔژ 52 تہٕ 53 تہِ گُزرے کٔژ ییٚمۍ اِنسانَن 53 ؤرِیَن کیٛاہ دوٚیِم نِکاح کوٚر نہٕ کِہیٖنۍ چھا کِنہٕ نہ تٔمِس کِتھ کٲٹھۍ ہیٚکہِ نوزُب اللہ مِنزالہِ کانٛہہ اِلزام لَگٲیِتھ کِتھ کٲٹھۍ بادشاہَن ٲسۍ آسان واریاہ نِکاح تِم ٲسۍ آسان عیاش سُہ کِتھ کٲٹھۍ کَرِ نوزُب اللہ مِنزالہِ تٔمِس نٮ۪سبَت رسول پاک صلی اللہ علیہ وسلم کُن اَتہِ نَے عیٲشی ہُنٛد تصوُرٕے چھُ کِنہٕ چھُ اہن حظ عُمر رشیٖد خاتوٗنہِ سۭتۍ کُس کَرِ نِکاح تٔمِس سۭتۍ کوٚرُکھ اَوَے موٗجوٗب نۄمَن بَچَن چھَنہٕ اَتھ تھاونَس پٮ۪ٹھ کٕہٕنۍ کیٛازِ کورٮ۪ن گژھِ موجی آسٕنۍ کورٮ۪ن گژھِ اَمہِ پَتہٕ ٲسۍ تشریٖف فرما جبریٖل امیٖن علیہ صلاتُ وسلامُن تشریٖف کٔمۍ جبریٖل امیٖن علیہ صلاتُ وسلام
تمی اون ریشمی اختنی اصلا یه دو جاک ریشمی سو خوژن برانت که رسولی پاک صلی الله علیه و سلم تمی از کردن تصویر کیا کردن تمی از کیا کردن تجه دیان بیکن تصویر کردن عرض کنو یا رسول اللہ صلی اللہ علیہ وسلم اور رب سن فاصلش کم سن یہاں دی تصویر چھو پروردگار این امیس لڑکی تونجس نکاس پس تونجس کم سن فاصلش رب سن فاصل فرموش یل رب سن فاصلش تات کو سیکھ پیرت تات کو سیکھ کرک ہجرت کیا کرک ہجرت امنی دوہن ماز گو یہ سب دیو یہ نکاح مگر رخ سدی گئی نہیں یہ فوٹو کون دو اس کی شکل حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یہ مجھ کام عمر کیا ہے مگر حکم کم دیوت پروردگار حکمت کیا ساتھ مجھ سبحان اللہ کیا سبحان اللہ اللہ تعالیٰ اس یچن آت گھر اسمانس گوش آسن مدد کان تیس خاتون کیا یہ مجھ قوات حابزہ زبردست مضبوط ہے کیا ہے مضبوط قوات حابزہ یہ سہر سی نظر تھا یہ کیا تھا یہ اور یہ دنیا میں تشریف نین رسول پاک صلی اللہ علیہ وسلم سگس علوم واتناوین امتستان کیا واتناوین امتستان کس کیا واتناوین ارشاد فرمو رسول پاک صلی اللہ علیہ وسلم فرمو اے صحابہ فرمو نسب علم حچو یمس خاتون نش نسب علم حچو کمس خاتون نش حضر عائشہ صلی اللہ علیہ وسلم یہ حافظ کلام اللہ کیا یہ کہتے ہیں الحمد شریف نا یاد کس الحمدللہ شریف ایک پوٹے سے میں سوری قرآن بھی دیاد اور یہ لپا تشریف نیو دنیا مز رسول پاک صلی اللہ علیہ وسلم اللہ صاحب صاحب انواز گسن کوئی مسئلہ سے اختلاف کیا گسن پاکی اس سے حضرت عائشہ صدیقہ رضی اللہ عنہ توتی گسو تیتین اس پر دشوے دیر پنی دلائل پیش کرن فصل رضی ان کو حضرت عائشہ صدیقہ رضی اللہ عنہ حضور پاک صلی اللہ علیہ وسلم فتوہ بڑھ بڑھ صاحب صاحب ہے تیمان شیش سو دن اس کے دو نشیحت کیا کہتا پروردگار اس معلوم یادگار اس مزگر ساسن یسی اک کام عمر یسی سوری علوم حاصل ہے میں پوری یاد کیا مطلب سا اس یاد تم پر شاید پانچ ترہن ورین ستیمان دارز دیت مجھ کرسن پانچ ترہن ورین یہ چلو اللہ تعالیٰ گبی جنہاں بیل پروردگار نہیں کھول بس یہ ہے اک زو جائے محترم مول مومین اس یہ منہ نکاح اس کرمو تھی این پتیل مدینہ تیبہ ہوئی تھی آنکھ خاتون حضرت ام سلمہ رضی اللہ تعالیٰ عنہ امیز کو خاندار شہید کیا ام سلمہ ابو سلمہ کو شہید کس اسی ام سلمہ امیز نام بچ کس امیز لکڑ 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 کیا کہاں سے اٹھور کہاں سے دہور کہاں سے کہاور کہاں تیم بون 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 سہارا شن کی ہی کیا مجھے میں سہار دن کیا شدید بیش امیس دخ واری ہے کیا شو سو فرموک کی امیس یتیم کیا شو مانچ امت اس حاون یتیم اسے کیا سلوک شکرون کرک امیس خاتون سے نکاح یمیس نام بچ کس میں ہوں ان تو بادشاہ شاید بادشاہ کہتا ہے تیار ہم خطر دبیا میں کیا شکرون میں چاہ باہر تلون خوک امت اس امن یتیم اسے کیوں سلوک کرن پچ فرماؤن تیہوں داک بچہ بسیس لکھوٹ کیا ہو سو میواز کھانا ون پنیس بانس منز چوٹ رسول پاک صلی اللہ علیہ وسلم کات منز نتا یتیمان جی لاتن ٹھلو گندن پنیس منز کات منز بوسس منز حکم پلاؤن آتھ منز یکن تیمو فرمو سم اللہ وکل مما یلیک نانی گوبرا بسم اللہ پر بسم اللہ بیچا پنی آن در چیز ترمہ ماسی نا بڑ بیٹی ماسی تیتن کان تیمان اس پانس کھانا ون کمان سوی معلوم سب دیو کہ یہ نکاح کرک تمس خاتون سیت یمس عیال بوکوس چا معصوم بوکوس یتیم اس ات کا چ تصور بادشاہن سیاست دم یاد ایاشی تو وگر او اتے کٹ حضرت عمر فاروق او دلتان تمنا صاحب زادی حضرت حفصہ تمس شاید گزرو تمس خاندار کہ شہید گمش نی پور جانس مس کے گزرو اس حضرت حفصہ اس میں گویا کہ بیوہ کیا ہے مول سی پتہ یل تمس کوڑ بیوہ یہ غم گو سوار حضرت عمر فاروق اس گشنا غم گو سوار کوڑ ہنس فکر تم فرماون کہ میں سا ونیو پتہ حضرت ابوبکر صدیق اس
نتس ابو بكر دوس چھمس سکر حفصہ سی نکاح یلڈن پنس نکاح اس سگی سچ دکھ چھ تمس تہ مت چھ اندر کین بار دکھ واریا تمو کر چھپ تمو کر نہ ونک نہ مے گو ملال مے گو کم از کم پت ون نہ پت ونک حضرت عثمان غنی اس رضی اللہ تعالیٰ فرموس حفصہ چھ بیوا گمس ثہ کر سی نکاح تمو فرموس مے چھ ونکس نکاح کرنک اراد چلو ٹھیک ہے انکار کورک صافی تو مے ون ملال کی مگر ملال گوم کم سند مز گئی زر دہ نبی کریم سزمو سوز تمہن پیغام کیا سوز فرموک ام سی گیس عمر فاروق دکھ سوری دور گھس نا کورک نکاح سپدو حضرت ابا بکر صدیق کو فرموس اے عمر ول یور کیا چمو سی ملال گومت کیا ہے گھسم نا ملال گھسن نہ ونت نہ ونت پھنس وار بوز مے اس فرمومت رسول پاک صلی اللہ علیہ وسلم کہ حفصہ بیوا گمز حضرت حفصہ اور حضرت عمر فاروق اس زبردست صدمہ کیا اس انہوں یہ پنس نکاح مز چونکہ مے اس راز معلوم اس لیے نہ ون نہ ونم نہ روز خاموش دوستو اتھے کٹھے واریا واقعات پیش یم سب نکاح سپدے یم سپدے تقریباً آخری کینچن ورین مز کت مز توتان چھ نکاح سپدے مت گو اکس مسلمانس گھس یہ پتہ آن اگر تمس کھانا اعتراض کر تمس گھس سیود ترن فکر سون نبی کریم سن معصوم کیا تمام گنہو نش تمام خواہشاتو نش منازعت معصوم ونس نا تیل تو سہ کیا گھس وقت بیس بیاکھ چیز کہ تم زمان کیو کفارو کور نا ات پہ اعتراض کہین کیا تمہن پتہ ہمس دہ نکاح ہمس سدہ ہمس پندہ یہ اس تمہن نش مسلے توے یل کان اسلام قبول اس نا کرن پتہ اس فرماون حضرت رسول پاک صلی اللہ علیہ وسلم نکاح کل سی کیا مے آج پانچ فرمس اکھ شی تراو کیا اکھ شی گو یہ تتہ نکاح ژور پانچ آس یہ اس نت مسلے اس لیے تات پہ کور نس اشکال آج سے اعتراض گسن یہود نصارا ات پہ اعتراض مسلمان گھس پور پتہ آس کہ امک وجوہات کیا اس یہ ون زی ترے حس نت ام کھت زیادہ عجیب و غریب حضرت زینب سن معاملہ کم سن نہ بالکل عجیب و غریب سہ کیا عجیب و غریب حضرت نبی اکرم صلی اللہ علیہ وسلم غلام اس حضرت خجل قبرہ حضرت زید ابن حارثہ زید ابن حارثہ اس اونمت تھپہ کت تان تو بنو غلام بنو چھ کنت مکہ شریف مز اچھا تہد مول تہد خاندان ساڑن تمس میڈیا مس تم دان چھوڑ بلا ٹھاڑن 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 وت اتھ لگہ واریاہ ورری کیا لگ وت مکہ شریفس مز تب دوپ لکن ہے یت ما زید ناوک کان جوانا دوپس ہے یتے چھ زید ناوک نفر کت دپ سہ فلن شخصس نش یعنی حضرت رسول اکرم صلی اللہ علیہ وسلم اچھا گئی خوش بہرحال وت ترخت دمت رسول اکرم صلی اللہ علیہ وسلم علیق سلیق حضرت اس فلن قبیلک اس اس نچو رومت تن گئی واریاہ ویری سہ لکٹ تو اس بوز سہ تہ نش سہ تو تمس زید ناؤ فرمکا زید مے نش کیا زید مے نش حضرت اس ون تو اس کتا دن چھ مل ہوتمت اس کتا دن تو اس نمون واپس فرموک تہ نن کہین تہ نن نیو یتس کالس آو حضرت زید رضی اللہ تعالیٰ عنہ حضرت زید آو فرموس زید یہ زانے نا کس دپن یہ حض مے والد صاحب فرموس یہ حس مے چچہ یہ مے چچا جان کیا فرموس یم آمت ٹھے نن خاطر ٹھ نیر گس ان ست کت یتک سہ چھ کر تیاری نی تیاری کیا کر ممکن کی آس ٹھیل ویل ما آس کی نیر گس خدا سوال تم دپ بہ نس گی نیا کیا دپن مول گو حیران دپک ہے یہ غلام کیا اگر نمون تو یہ روز نا غلام کی لک دپان کن طریقہ گھس اس آزاد گھن شاہ کن یہ دپان بہ روزہ یت غلام کیا روز مل دس ہت گبر مے آج تعجب گھن چی غلام چھت کیا پکو بہ نمت پانس آزاد زندگی گزار تم دپس مے یہ غلامی بہتر یہ غلامی یہ تراو نا کیس کیا دس ابا جان مے آج وی مول یہ مے مول وی بہ ہکن یہ سرزمین ترت کیاز تیت سلوک کر مول اولاد ست کہین تیت پیار تو محبت کر یت پیار تو محبت کور رسول پاسمو
هذا زاد السيد يل دبونا بغاس ميمان سيد هم أنتي كو تسلية كيا تسلية كشيك نا دبوك الحمد لله سوان أولاد جون كان زعل مس نيش دبوا زغبرا يل تي يي يشت روز أشن بارواي كيا ألبث دل غواش كواش مطمئن غو حضوري باسون وشو يزبر قربان هذا زيدن دبون بغاس نه تيمو أنسو خانة كاب كيس آهن مس مسكات مس أثر ستاف كيدت قريش اندو غير قريش ما كيا دم آز تاني وشي غلام كيا وش أز كي بعد غوي مي نجوا أز كي بعد شمي نجوا شمي ور تاتيل كاش وين هن شمي نجوا مانغت جو شمون وانو بيس بيس نجوا وتاني سونا زيد بن هارسا كيا وين نو زيد بن محمد كيا چلو سلسل كيا چلو غو بنيو تي مونسو نجوا ور تاتي كي اعتبار بنيو ساخ نجوا وان يل تاني نكوك مسلو بود كيا خودم چیز غلام اوسمت نکاح کاسید کرہوس فرمو رسول پاک صلی اللہ علیہ وسلم چونکہ ونش میں نیچو بکرس پنس خاندان اسمس کاتمس نو بکرس پفتر بین سی کمس حضرت زینب رضی اللہ تعالی عنہ تیمل شاسو تیم کو ان کا شیشل سوز تیمن کیا کر غلام اسی کر وش تیم کو ان کا وہی گئی نازل کیا ایمان والن چھ اختیار یل حکم دی پروردگار تو ہند رسول اکرم صلی اللہ علیہ وسلم یعنی ایسا کرنا ہے کیا تمو ال وچ خدا سند کو ما کان ل المؤمنین ولا مؤمن تی ہے نا اذا قضى الله ورسوله امرا ان يكون الخيار کہ ایمان چون اختیار کی فضل خدا سند کیا ش تم تو امن صدق نہ امن گو نکا کیا گو حضرت زینب سے مگر چون کہ فطرت تم سوز بار بار خیال یون کہ یوش غلام بسس قریش کیا چس یہ تنے اش فکر یہ تر تیمنی فکر سمجھ رہا اس سے پان ونس ان بند حضرت زید اس بار بار عرض کر حضرت باس تنگ کیا بتراوان یل کیا تراوان تم اس فرمان ام سے کلے کا جاؤ جے یل متراون نہ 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 تھو نکاح مش یلی وار یہ گو پدن حضرت اشن نباو گسن پان وے کہ اشن دل رلی می اشن چودی کا تھا دل گسن رلین تلی شو گار شو گار نہ چھ مکان کیا گار کیا گو یلی پان وے مائیں محبت اس بہرحال مجبورن چھ چلو تراون سے دتس تعالی کیا دتس گو تمس وے یت بہرحال چلو عربکن کیا ذہنس مس اس منگت نچو پن نچو تہذ خاندار گئی نوش سہ گئی حرام کیا یہ ذہنس مس پروردگار صاحب پتہ یہ منگت نچو ہوں پن نچو بنت اور منگت نوش ہوں پن نوش بنت اور منگت نوش سی نکاح جائز مگر کر کس کیا اللہ تعالیٰ سوز حکم کہ یا رسول اللہ سم امس دم طلاق کیا دن اہندس زوجس من چھ کہین اور عربکن لکن عقید دلس مس کھنت کہ یہ ہسا پن نوش منگت نوش کیا منگت نچو پن نچو ہوں پن نوش اور تیس تم تمہیں نکاح کریں کہ حرام اسان اللہ تعالیٰ فرمو تہو نکاح کر کمس فرمو بلکہ فرمو زوج ناک کیا آج نیو فیصلہ کرت آج نیو یہ کرن تھی یہ نبی کریم سن پتہ کہ یہ شور مگر شور تلین ہو منافق بی یہود نصارہ یل یہ نکاح سپدو تو شور تل تمو کیا ہے چھونا وچن ہے کتھ کتابن مجھ لکھت اگر تم یہ پان نکاح کریں کہ قیامت تان پھٹین یہ رسم تک یہ رسم پھٹین حضرت زینب سے کور نکاح وجوہات یہ کہ وہ گو دوم پہلو بیاکھ ام پتہ گئی آیت نازل کہ اس منگت نچو سن پن ادعوہم لآبائہم کیا تمہن کرو نسبت پن مالن کن کمن امیک معنی گو تھی ونان زید ابن محمد صلی اللہ علیہ وسلم یہ ون زید ابن حارثہ کیا ونس یہ کوتاہ مشکل آ حضرت زیدس یہ گوس زیادہ مشکل ہن کی نکاح پھٹ یہ گوس مشکل ہا ہا امی نسبت رسول پاک صلی اللہ علیہ وسلم کن زید ابن محمد ون چھ ونان زید ابن حارثہ اللہ تعالیٰ کیا چھ دل رچن سبحان اللہ تجا دھیان مے کن عجیب واقعہ بہرحال اللہ تعالیٰ سے لج پتہ کہ زیدس حضرت زیدس آ ٹھیس اخ نا لجم نسبت مکلے کانس صاحب صب نام مبارک سن قرآن پاک مس ہاں کانس صاحب صب سن کانس سوائے حضرت زید سوائے حضرت فلن ما قزا زید منہ وطرا پروردگارن کور یہند نام مبارک شہر آئے کریم نازل کیا سورہ عذاب مس زید بس اس تمہیں سو گامس مکلو سو تہے نا ابا بکر صدیق ہند نام مبارک نا عمر فاروق ہند نام مبارک حضرت علی کرم ہند نام مبارک کانس نام مبارک چھ حضرت زید کیا سہ آز تہ لکھت قرآن پاک شاہ
صاحب صوبس هران زاي زيد سبحان الله هذا زيد شبتي الإمام شفر الله أكبر كاش شفر فلما قزا زيد منا وترى هذا زيد شبتي كاش سبحان الله تبارك الله قو يمكن ييت نكاس سبدي أتش وجوهات